وعن أبي هريرة رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: قال موسى بن عمران: يا رب، من أعز عبادك عندك؟ قال: من إذا قدر غفر. وعن أنس رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: من خزن لسانه ستر الله عورته، ومن كف غضبه كف الله عنه عذابه يوم القيامة، ومن اعتذر إلى الله قبل الله عذره. وعن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: ثلاث منجيات وثلاث مهلكات، فأما المنجيات فتقوى الله في السر والعلانية، والقول بالحق في الرضا والسخط، والقصد في الغنى والفقر. وأما المهلكات فهوى متبع وشح مطاع وإعجاب المرء بنفسه، وهي أشدهن. روى البيهقي الأحاديث الخمسة في شعب الإيمان. باب الغضب والكبر ٲسۍ أسۍ پران۔ حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ ارشادات، غضب، ژکھ کھسنس متعلق، شرارت کھسنس متعلق اور تکبر کرنس متعلق۔ بار بار آیہِ یہِ کتھ یِمن پٔتمٮ۪ن اسباقن منٛز کہِ شرارت کھسٕنۍ چھِ فطری انسانس، اللہ تبارک و تعالیٰ ہن چھُ یہِ تھوٚومُت انسان سٕنٛدِس فطرتس منٛز۔ امیِکۍ فوائد چھِ واریاہ اصل، بشرطے کہِ انسان کرِ نہٕ اتھ غلط اندازس استعمال۔ یہِ غلط آیہِ استعمال کرنس منٛز اور ناحق طریقس پٮ۪ٹھ غضب کرنس منٛز چھِ نقصانات دیٖن و دُنیہٕکۍ واریاہ۔ یہِ چھُ انسانس بعض اوقات کفرس تام تہِ، کفر تہِ بکناوان۔ اس لیے چھِ ایمان وٲلِس زبردست کوٗشش کرٕنۍ کہِ حالت غضبس منٛز کتھ کرٕنۍ مُنٲسِب، سُہ نۄقصان نہٕ ژھُنُن پانس کٔرِتھ کینٛہہ، ییٚمہِ سۭتۍ دُنیٲوی یا دیٖنی اعتبار انسان پتہٕ تباہ گژھِ۔ وۄنۍ مےٚ بعض اوقات چھُ انسان حالت غضبس منٛز نۄقصان کران پانس دیٖنی اور بعض اوقات چھُ دُنیٲوی نۄقصان کران۔ دوٚیِم آیو تکبر، کبر، یہِ چھُ اللہ تبارک و تعالیٰ سٕنٛز خاص صفت۔ بندٕ چھُ سراپا عاجزی، پستی، بندس منٛز چھُ نۄقصٕے نۄقُص۔ چھُ اللہ تبارک و تعالیٰ ہن أمِس ظٲہِر بنوومُت اصل، نتہٕ چھُ عٲب دارٕے یوت انسان۔ اس لیے چھُ بندس شوٗبان عاجزی، بندس شوٗبان تواضع۔ کبر چھُ اللہ تعالیٰ سٕنٛز خاص صفت۔ آیو حدیث پاک، یُس بندٕ تکبر کرِ، پانس کُن یژھِ نیُن یہِ صفت، اللہ تعالیٰ چھُ لفظ کوٚرمُت، وعدٕ کوٚرمُت، قسم چھُم پننہِ ربُک کہِ ہاں، یہِ لگاون بہٕ جہنمس منٛز، یہِ کرن بہٕ پست اور ذلیل۔ اس لیے ایمان وٲلِس پزِ آسُن ہمیشہِ متواضع، دعا کرُن، خدایا، پننٮ۪ن نظرن منٛز بناوُم لۄکُٹ، لُکن ہٕنٛدٮ۪ن نظرن منٛز بناوُم بوٚڑ۔ یہِ دۄہرووُم بیٚیہِ ہن پٔتِم سبق مختصر اندازس منٛز، کیازِ بار بار پوٚر اَسہِ یتھ عنوانس تل۔ آز چھِ اَمِکۍ ٲخری ترٛےٚ حدیث مبارک، یِم اَمہِ عنوانٕکۍ چھِ۔ تتھ منٛز چھُ گۄڈٕنیُک یِہوٚے غضبس متعلق۔ حضرت ابو ہریرہ رضی اللہ عنہ روایت کران، فرماوان، فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم، قال موسى بن عمران علیہ السلام، سیدنا حضرت موسیٰ علی نبینا و علیہ الصلوۃ والتسلیم، یِم اولو العزم پیغمبرو منٛز چھِ، تِمو کوٚر عرض پروردگارس اکہِ دۄہ، یا رب، اے میانہِ خدایہِ، من اعز عبادک عندک، چانیو بندو منٛز کُس بندٕ چھُ ژےٚ نِش ساروی کھۄتہٕ زیادٕ عزتہٕ وول، باعزت، عزت وول، رۄتبہٕ وول، کُس چھُ میانہِ خدایہِ چانیو بندو منٛز ژےٚ نزدیٖک؟ یعنی کُس چھُ، کٔمِس چھُکھ ژٕ عزت کران زیادٕ، کُس چھُ باعزت ژےٚ نِش ساروی کھۄتہٕ زیادٕ؟ اللہ تبارک و تعالیٰ فرمووُکھ، من اذا قدر غفر، سُہ بندٕ یُس سُہ ییٚلہِ قۄدرت آسہِ تھاوان انتقام ہٮ۪نس، بدلہٕ ہٮ۪نس، تٔمِس سۭتۍ آیہِ زیادتی کرنہٕ، سُہ چھُ وۄنۍ قۄدرت تھاوان اصل پٲٹھۍ بدلہٕ ہٮ۪نس، مگر تٔمۍ کوٚر معاف، تٔمۍ بخش۔ مےٚ نِش چھُ ساروی کھۄتہٕ زیادٕ عزتہٕ وول یہِ۔ اکھ گوٚو، اکھ انسان چھُنہٕ قۄدرتٕے تھاوان بدلہٕ ہٮ۪نُک، تہٕ أمِس چھُ پٮ۪وان بِچٲرِس صبر کرُن، ژھۄپہٕ کٔرِتھ روزُن۔ بیٛاکھ انسان چھُ، یہِ چھُ پوٗرٕ قۄدرت تھاوان، یہِ ہیٚکہِ انتقام ہٮ۪تھ، اصل پٲٹھۍ دِیَس اینٹ کا جواب پتھر سے، مگر یہِ چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ معاف کران۔ اللہ تبارک و تعالیٰ ہس چھُ یہِ بندٕ واریاہ پسند۔ چھُ یہِ بظٲہِر مُشکِل صفت، مگر ییٚلہِ خدایس نِش عزت آسہِ حٲصِل کرُن، تیٚلہِ چھُنہٕ یہِ دُشوار کانٛہہ۔ سب سے باعزت بندہ وہ ہے جو قدرت کے باوجود معاف کرتا ہے۔ یُس معاف کرنُک آسہِ یہِ شیوا، چلو درگُزر کر۔ شارحین حدیث فرماوان، موسیٰ علیہ السلامن آو خاص طور سے امہِ موٗجوٗب وننہٕ یہِ۔ یہِ چھِ شارحین حدیثن ہٕنٛز کتھ نقل، نتہٕ چھُس بہٕ کھوژان یہِ وننس تہِ۔ کہِ سیدنا حضرت موسیٰ علیہ الصلوۃ والسلامن ہٕنٛدِس مُبارک طبیعتس منٛز اوس جلال زیادٕ۔ تتھ منٛز کیٛاہ اوس؟ جلال زیادٕ۔ تِمن گوٚو اکہِ دۄہ کٲم، بنی اسرائیلو لگوو تِمن عٲب، یہِ چھُ بخاری شریفس منٛز۔ دوٚپُکھ، سٲری کران تالابس پٮ۪ٹھ، کۄلہِ پٮ۪ٹھ ننگے سرٛان، یہِ موسیٰ علیہ السلام چھُنہٕ کران کِہیٖنۍ، أمِس چھُ اصلی تکلیف۔ تتھ چھِ ونان عُدرہ، پوشن کران تکلیف، تمہِ سۭتۍ ہُنٮ۪ر کھسان واریاہ زیادٕ۔ أمِس چھُ اصلی سُے تکلیف، یہِ چھُنہٕ توے کیٛاہ کران؟ حالانکہ پیغمبر کیٛازِ چھِنہٕ کران سرٛان؟ سارنٕے تھی چھُ حیاہس خلاف کِتھ کٔنۍ کرِ؟ مگر بنی اسرائیلکٮ۪ن اوس عادت، تِم ٲسۍ دٔریاوَن پٮ۪ٹھ، کۄلَن پٮ۪ٹھ کیٛاہ کران؟ یِتھَے کٔنۍ سرٛان۔ وۄنۍ أتھۍ لگوو اُلٹہٕ طعنہٕ کٔمِس؟ اللہ تبارک و تعالیٰ سُنٛد منشا، خدایَس اوس یہِ غلط فہمی دوٗر کرٕنۍ، مگر عجیٖب اندازس منٛز گوٚو یہِ۔ سیدنا حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام گٔے اکیلا، تَمہِ ساتہٕ اوس نہٕ کٕہٕنۍ۔ اَتٮ۪ن گٔے یِم اَتھ دٔریاوَس پٮ۪ٹھ، پَلو کٔڑِکھ نیٚبرٕ کَنی، تھٲیِکھ کَنہِ پٮ۪ٹھ، پانہٕ ؤتھۍ کَتھ منٛز؟ سرٛان۔ سرٛان وان کوٚرُکھ، اَتٮ۪ن چھُنہٕ کٕہٕنۍ، اَصٕل پٲٹھۍ اورٕ کھٔتۍ تہٕ یِم ہیٚیَن پَلو تُلِتھ، سۄ ہسا چھِ کٔنی پَلو ہٮ۪تھ۔ کٔنۍ چھِ ژَلان، موسیٰ علیہ السلام چھُ پَتہٕ برٛونٛٹھ تَتھ پَلو، سۄ چھَنہٕ کِہیٖنۍ مانان، سۄ چھِ ژَلان۔ یوٗت کال بنی اسرائیلَن مٔنٛزۍ درٛاے، تِمو وُچھ۔ دوٚپُکھ، ہو، یہِ ٲسۍ أسۍ ہنٛگہٕ تہٕ منٛگہٕ لگاوان أمِس عٲب۔ حضرت موسیٰ علیہ الصلوۃ والسلامو کھٔژ یہِ شرارت، کٔنۍ رُکے، تِمو تُلۍ پَلو تہٕ لٲگِتھ۔ یُتھ گوٚکھ عجیٖب حالت۔ تِمن اوس آسہٕ آسان سۭتی، دِتِکھ ٹاس تٔتھۍ کَنہِ۔ نبی علیہ السلامو فرموو، پانٛژھ شےٚ نِشان تٔرۍ کَتھ؟ فِکرِ طور اوس کٔمِس؟ یُتھ اوس جلال حضرت موسیٰ علیہ الصلوۃ والسلام۔ واریاہ ٹاس دِتِکھ، تَتھ تٔرۍ نِشان آسہٕ سۭتۍ حضرت موسیٰ علیہ الصلوۃ والسلامن۔ اللہ تبارک و تعالیٰ سٕنٛز منشا، پروردگارس ٲس غلط فہمی دوٗر کرٕنۍ، بہرحال اتھ بنے یہِ شکل۔ یہِ چھُ سورہ احزابس منٛز امیُک ذکر، یا ایھا الذین آمنوا لا تکونوا کالذین آذوا موسیٰ۔ ایمان والیو، تِمن لُکن ہٕنٛدۍ پٲٹھۍ مہٕ بٔنِو یِمو موسیٰ علیہ السلامس کیٛاہ واتنو؟ ایذا واتنو۔ فبرأہ اللہ مما قالوا، پھر اللہ نے ان کو بری کر دیا اس طعنے سے جو وہ لوگ ان کے بارے میں کہتے تھے۔ وکان عند اللہ وجیہا، وہ اللہ کے یہاں بڑے بارتبہ تھے حضرت موسیٰ علیہ الصلوۃ والسلام۔ ونُن چھُ مےٚ کہِ تِم ٲسۍ جلالی پیغمبر۔ تِم گٔے کوہ طورس پٮ۪ٹھ تورات اننہِ۔ بنی اسرائیلو بنوو یورٕ ووٚژھ معبوٗد۔ تِم تہِ زبردست مہو بٔنِم یورٕ بنی اسرائیلن کِتاب، خۄش کرکھ۔ اللہ تعالیٰ دوٚپُس، تِمن پیوٚوُے تاوان، تِمو بنوو ووٚژھ کیٛاہ؟ اورٕ ییٚلہِ آے، اَتہِ ییٚلہِ وٕچھ تِمو صوٗرت حال۔ تورات چھِ تِمن کینٛژن تختین منٛز اتھس کٮ۪تھ، تِمن پیٚیہِ سۄ پتھر۔ بٲیِس حضرت ہارون علیہ السلامس روٚٹُکھ مس، یورٕ رٔٹنس ریش تہٕ کھکھرِ پووُن پتھر۔ سورہ طٰہٰ ہس منٛز چھُ، یابن ام لا تأخذ بلحیتی ولا برأسی۔ میانہِ ما شریٖک بوے ٲسۍ یِمن یِم۔ میانہِ برادر، لا تأخذ بلحیتی ولا برأسی۔ میٲنۍ دٲڑ تہٕ میون یہِ مس مہٕ رٹ، مہ حض رٹ مےٚ یہِ مس۔ مےٚ حض کرے کوٗشش، مےٚ ونیو یِمو، یِمو مون نہٕ کِہیٖنۍ۔ بہٕ اگر اتھ منٛز سختی کرٕ ہا، ییٚتہِ اوس پوٗرٕ خطرٕ بنی اسرائیلس گژھِ ہا چھلٕتۍ وۄتھِ ہا تٔتۍ۔ مےٚ دوٚپ، وۄنۍ پرٛارو تۄہے۔ اتہِ چھُ تران فِکرِ، دٲڑ ٲس تیٚلہِ حضرت ہارون علیہ السلامس زیٖٹھ، تٔتھۍ یی نا تھپھ۔ اگر یہِ لۄکٕٹ دٲڑ آسہِ ہا تو، ؤنِو، تتھ ما یی تھپھ؟ سیوٚدُے کتھ، لا تأخذ بلحیتی، آپ میری داڑھی نہ پکڑیں، ولا برأسی، اور میرا سر نہ پکڑیں، یعنی بال نہ پکڑیں۔ تو داڑھی تٔتھۍ تھپھ کتھ؟ زیٖٹھ۔ یۄس یہِ خشخشی دٲڑ آسہِ، أڑ پیٖنٛژاہ کھتہٕ، اتھ کتہِ یی تھپھ؟ آوا سمجھ؟ اس لیے معلوم ہوا نبیوں کی سنت۔ وۄنۍ ما چھِ اللہ والٮ۪ن ہُنٛدُے یوت سُنت؟ یہ سارے نبیوں کی سنت۔ مےٚ چھُ وَنُن، حضرت موسیٰ علیہ السلام جلالی پیغمبر تہٕ ہارون علیہ السلامس تہِ دے پھٹکار۔ کٔمِس؟ برادرس، پیغمبر ٲسۍ تِم۔ ہے، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ ییٚتہِ کیٛاہ گوٚمُت یہِ کار؟ تِمو دوٚپ، انی خشیت ان تقول فرقت بین بنی اسرائیل ولم ترقب قولی۔ مےٚ گوٚو اندیشہِ کہِ تُہۍ ؤنِو بنی اسرائیلس ترٛٲوٕتھ پھوٗٹ ژےٚ، مےٚ پرٛاریوکھ نہٕ کِہیٖنۍ۔ موسیٰ علیہ السلامس گوٚو عجیٖبٕے کیفیت۔ حتیٰ کہِ ہُہ توراتٕچ یۄس سۄ تختی تِمن سۭتۍ ٲس، سۄ تہِ پیٚیہِ ؤسۍ۔ پیغمبرن چھُنہٕ شرک گژھان برداشت، یہِ چھُ عجیٖب حالت گژھان تَمہِ ساتہٕ۔ وَنُن چھُ حضرت موسیٰ علیہ الصلوۃ والسلام کیٛاہ ٲسۍ؟ جلالی پیغمبر، زبردست، یِم ٲسۍ نہٕ چھۄڈان۔ تو شارحیٖن لیکھان، شاید مونُکھ اَوَے پروردگارن، خدایس نِش چھُ ساروی کھۄتہٕ باعزت بندٕ کُس؟ کُس چھُ؟ اذا قدر غفر، یُس تٔمِس انتقامس پٮ۪ٹھ قدرت آسہِ۔ یہِ صفت چھِ بظٲہِر مُشکِل، مگر اگر انسان یہِ سمجھِتھ اختیار کرِ، پروردگارس چھِ یہِ صفت پسند، اس لیے معاف کرنے کی عادت بنا۔ اَسہِ تہِ چھُ واریاہن آسان معاملہٕ، أسۍ چھِنہٕ زندگی بھر پتہٕ بخشنہٕ خٲطرٕ تیار آسان۔ حدیث مبارک سۭتۍ تور فکرِ، اللہ کے نزدیک یہ سب سے عزت والا بندہ ہے۔ پروردگار دِیِن عمل کرنُک توفیق۔ دوٚیِم حدیث پاک پوٚر حضرت انس رضی اللہ عنہ ہُنٛد، فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھِ ترٛےٚ جملہٕ۔ من خزن لسانہ ستر اللہ عورتہ۔ ییٚمۍ پنٕنۍ زبان بچٲو، خداے کرِ تٕہنٛدٮ۪ن عٲبن پردٕ۔ ییٚمۍ پنٕنۍ زبان بچٲو کمہِ نِش؟ لُکن ہٕنٛدۍ عٲب بولنہٕ نِش، لُکن ہٕنٛدۍ عٲب وننہٕ نِش بچٲوُن کیٛاہ؟ کٲنٛسہِ ہُنٛد عٲب نہٕ، سُہ پننٮ۪نٕے عٲبن بِچور سٔنِتھ، تٔمِس نہٕ لُکن ہٕنٛدٮ۪ن عٲبن سۭتۍ فرصت۔ اللہ کا وعدہ ہے، ستر اللہ عورتہ، اللہ اس کے پردے عیب کو کیا کرے گا؟ چھپائے۔ ہر انسانس چھِ عیوبٕے عیوب، انسان چھُ سراپا عیب۔ اس لیے اگر انسان بیٚیہِ سٕنٛدٮ۪ن عٲبن کرِ پردٕ امہِ نیتہٕ کہِ تاکہِ پروردگار کرِ روزِ قیامت، ہاں، میانٮ۪ن عٲبن پردٕ، تو یہ اللہ کا وعدہ ہے۔ سُہ دۄہ چھُ یوم تبلی السرائر، اس دن سارے پوشیدہ معاملات ظاہر ہو جائیں۔ أکِس انسانس منٛز کم کم عٲب چھِ، کیٛاہ گڑبڑی اوس کران، پروردگار کٔرِنۍ اَسہِ سارنٕے حفاظت، وہ سارے ظاہر ہوں گے۔ مگر ییٚمِس بندس عادت اوس لُکن ہٕنٛدٮ۪ن عٲبن چشمہٕ پوشی کران، اُچھالان نہٕ کِہیٖنۍ، اللہ وہاں اس کے عیوب کی کیا کرے گا؟ پردہ پوشی کرے گا، جہاں اس کو سب سے زیادہ اس کی ضرورت ہوگی، پردہ پوشی۔ اڑٮ۪ن چھُ گنٛدٕ عادت، واریاہ زیادٕ گنٛدٕ عادت۔ تِم چھِ بیٚیہِ سٕنٛدِ معموٗلی کتھِ واریاہ زیادٕ اُچھالان۔ تِمن لگان مزٕ أتھۍ۔ پنٕنۍ بٔڑۍ بٔڑۍ عٲب نہٕ یِوان أتھۍ، بیٚیہِ سٕنٛدٮ۪ن لۄکٹٮ۪ن معموٗلی معموٗلی معاملن باسان تِمن خبر۔ یُس انسان پانہٕ کُنہِ سخت تکلیفس منٛز مُبتلا آسہِ، تٔمِس کیٛاہ باسہِ بیٚیہِ سُنٛد کلہٕ دود؟ بیٚیہِ سٕنٛدِس کلہٕ دٲدِس ژَنُن اور پننِس بٔڑِس بجہِ بٮ۪مارِ کُن نہٕ خیالٕے، یہِ چھُ أکِس انسانس بدقسمتی آسان۔ اَسہِ چھِ ذِمہٕ دٲری پننِس حدس تام کرٕنۍ۔ حتی الامکان کرو کوٗشِش کٲنٛسہِ ہٕنٛدِس عٲبس کیٛاہ کرنس۔ من خزن لسانہ ستر اللہ عورتہ، جو اپنی زبان کو محفوظ رکھے گا لوگوں کے عیوب سے، اللہ اس کے عیبوں پر پردہ کرے گا۔ نمبر 1۔ نمبر 2 جملہٕ چھُ، ومن کف غضبہ کف اللہ عنہ عذابہ یوم القیامہ۔ یُس پننِس غضبس رُکایہِ، پننِس شرارتہِ رُکایہِ، اللہ اپنا عذاب اس سے روک لے گا قیامت کے دن۔ یِہوٚے چھُ سٲنِس عنوانس تحت غضب۔ جو انسان اپنے غضب کو روکے گا، اتھ کِس تقاضس پٮ۪ٹھ کرِ نہٕ عمل کِہیٖنۍ، کرِ صبر، کرِ برداشت، اللہ بھی کل اس کی طرف سے کیا کرے گا؟ برداشت کر کے اللہ تبارک و تعالیٰ کرٮ۪س معاف، اللہ اپنے عذاب کو اس سے روکے گا۔ أمۍ کوٚر برداشت، أمۍ ووٚن نہٕ مخلوٗقس کوٚرُن نہٕ، کیٛاہ ونان اتھ، ناراضگی ہٕنٛدِس تقاضس پٮ۪ٹھ عمل کِہیٖنۍ۔ اللہ اس کے عمل کو جو سزا ملنے والی تھی، اللہ اس تقاضے پر بھی عمل نہیں۔ اور ترٛیٚیِم جملہٕ چھُ، ومن اعتذر الی اللہ قبل اللہ عذرہ، یُس خدایس برونٛٹھ کنہِ عذر کران، اللہ تعالیٰ چھُ تُہُنٛد عذر قبوٗل کران۔ کوتاہی گٔے خدایا، زیادتی کٔر مےٚ پانس سۭتۍ، خدایا معٲفی دِ۔ یا اللہ، نہ شیطانن لوگُس تاونس، نفسن کیٛاہ ونان کوٚرنم حملہٕ، پروردگارا مےٚ دِ معٲفی۔ سُہ چھُ ارحم الراحمین خداے، تٔمِس چھِنہٕ یِم گرین پتہٕ یِم ٹینشن کینٛہہ، اللہ اس کے عذر کو قبول کر۔ البتہ یُس شیطان سٕنٛدۍ پٲٹھۍ دَپہِ، ہے بہٕ کیٛاہ کرٕ ہا اَتھ؟ ییٚلہِ کوٚرتھم ہُہ، کوٚرتھم یہِ، تَوَے کوٚرُے مےٚ تہِ۔ تو پتہٕ چھُ تٔمِس شیطان سٕنٛدۍ پٲٹھی خداے سزا تہِ دِوان۔ ورنہ عذر پیش کرنے والے بندے کا عذر اللہ تعالیٰ قبول کر۔ ومن اعتذر الی اللہ، اور جو اللہ کے سامنے عذر کرتا ہے، قبل اللہ عذرہ، اللہ اس کے عذر کو قبول کرتا ہے۔ ییٚمہِ عنوانُک ٲخری حدیث پاک چھُ لاسٹُک أزیُک۔ یہِ چھُ ویسے طویل حدیث پاک، اتھ چھُس بہٕ تشریح کران گُتٕج، مگر وٕنکیٚن چھُنہٕ تیوٗت ٹایم کینٛہہ، مختصر نٕے کرو۔ سیدنا حضرت ابو ہریرہ رضی اللہ عنہ فرمان، فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم، ثلاث منجیات و ثلاث مہلکات۔ ترٛےٚ چیٖز چھِ نجات دِنہٕ وٲلۍ، ترٛےٚ چیٖز چھِ ہلاک ہلاک کران۔ ترٛےٚ چیٖز چھِ۔ ثلاث منجیات، تین چیزیں نجات دینے والی، بچانے والی۔ وثلاث مہلکات، اور تین چیزیں ہلاک کرنے والی۔ انبیاء علیہم الصلوۃ والسلام ہٕنٛز کٲمٕے چھِ آسان انسانن ونن تِم چیٖز یِمن روزِ قیامت کیو عذابو نِش کیٛاہ میلٮ۪کھ؟ نجات۔ اور تِم چیٖز ونن یِمو سۭتۍ انسان کیٛاہ گژھِ؟ ہلاک۔ یِتھ کٔنۍ ڈاکٹر چھِ لسٹ ونان، ہاے پریشر وٲلِس گٔے نوٚمو چیٖزو نِش کیٛاہ؟ نوٚم نوٚم چیٖز استعمال کرٕنۍ، نوٚم نوٚم چیٖز۔ چھُنہ آسان یِمن، یِم ریٖل کران، اتھ آسان سُہ تتھ پٔتۍ کِنۍ کورس لیکھِتھ، نوٚم گٔے کرنٕکۍ چیٖز، کیٛاہ چھِ تُہۍ انگلش پٲٹھۍ تتھ لیکھان؟ Do's and do not۔ ہاں، یِتھے کٔنۍ چھِ انبیاء علیہم الصلوۃ والسلامن ہٕنٛز کٲم آسان یی، وہ انسانوں کو بتاتے ہیں کہ روز قیامت کن چیزوں سے نجات مل سکتی ہے، بلکہ دنیاہس منٛز تہِ۔ اور کم چیٖز بنن باعث ہلاکت دنیاہس منٛز تہِ تہٕ آخرتس منٛز۔ یِم چیٖز یِن وننہٕ نجاتٕکۍ، اللہ تعالیٰ دِیِن تِم اپناونہٕ، اور یِم چیٖز یِن، خداے کٔرِن تِمو نِش حفاظت۔ فاما المنجیات، بہرحال نجات دینے والی چیزیں تو وہ تین ہیں۔ فتقوى الله في السر والعلانية، والقول بالحق في الرضا والسخط، والقصد في الغنى والفقر۔ نجات دِنہٕ والیو چیٖزو منٛز چھُ اکھ تقوی اللہ، اللہ سے ڈرنا، فی السر والعلانیہ، پوشیدگی میں بھی اور علانیہ بھی۔ کُنُے زوٚن ٲسۍتن تتٮ۪ن تہِ، سارنٕے تھی ٲسۍتن، کیٛاہ کرُن؟ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ تقوی۔ یہ دنیا میں بھی نجات دینے والا ہے۔ ومن يتق الله يجعل له مخرجا، یُس خدایس کھوژان، گۄناہو نِش پنُن پان بچاوان، اللہ تعالیٰ اس کے لیے راستہ نکال دیتے ہیں ہر مشکل سے۔ یوٗت پروردگارس یہِ چیٖز چھُ پسند، یوٗتاہ چھُنہٕ کٕہٕنۍ تہِ۔ اللہ سے ڈر کر گناہوں کو چھوڑنا۔ گۄناہ یِم چھِ تِم گٔے ٲسۍتھٕے، یِم کرنٕکۍ حُکُم چھِ تِم ترٛاوٕنۍ تہِ چھُنہ گۄناہ، ان سے بھی بچنا، ان کو پابندی سے کرنا۔ سارنٕے تھی تقوی چھِ کران سٲری۔ سارنٕے تھی ما کرِ بے حیٲیی، کانٛہہ گڑبڑی۔ اصل تو معاملہ ہے کس کا؟ تنہائی میں، پوشیدگی میں اللہ تعالیٰ سے ڈر کر گناہوں کو چھوڑو۔ تقوی چھُ سُہ چیٖز یُس پروردگارس نِش انسانس چھُ محبوب بناوان۔ ان اللہ یحب المتقین، اللہ متقیوں سے محبت کرتا ہے۔ خدایس چھنہٕ کٲنٛسہِ ہٕنٛدِس ذاتس سۭتۍ نہ محبت تہٕ نہ دشمنی۔ اللہ تبارک و تعالیٰ سُنٛد محبت چھُ گژھان یُس یوٗتاہ پروردگار سٕنٛدۍ احکام بجا انہِ، گۄناہو نِش پتھ روزِ، اتنا زیادہ وہ اللہ کا محبوب بندہ ہوتا ہے۔ حضرات انبیاء علیہم السلام، حضرات اولیاء کرامن کیٛاہ چیٖز آسان؟ تِمن چھُنہٕ آسان کانٛہہ مزید طعنہ عام انسانو کھۄتہٕ۔ یِمے اعضا یِم آسہِ تِمے آسان تِمن۔ لیکن یہ ہوتا ہے کہ وہ اللہ سے ڈرنے والے ہوتے ہیں اور اللہ تعالیٰ کے ڈر کی وجہ سے گناہ چھوڑنے والے۔ تنہائی منٛز چھُ انسان کمرس منٛز، اتٮ۪ن چھُنہٕ کٕہٕنۍ، موبائل آپ کے ہاتھ میں ہے، کوئی دیکھنے والا نہیں۔ انسان بچایہِ پنُن پان۔ یِتھے کٔنۍ چھُ کُنہِ جایہِ تِژھ جاے ییٚتٮ۪ن نہٕ أمِس کٕہٕنۍ وٕچھِ، یہِ ہیٚکہِ اصل پٲٹھۍ حرام دولت کمٲیِتھ، مگر أمۍ بچوو پنُن پان۔ یہ تقوی، یہ دنیا میں بھی نجات دلانے والا ہے اور آخرت۔ اگر غور کرو، یہِ چھُ سارسٕے جامع، اس میں سب کچھ آ جاتا ہے۔ پروردگار سٕنٛدِ عظمتُک خیال تھٲیِتھ گۄناہو نِش بچُن۔ اور کُنہِ جایہِ گوٚو کینٛہہ تھوڑا بہت ہلکہٕ پھُلکہٕ، فوراً اللہ تعالیٰ ہس برونٛٹھ کَنہِ وَدُن۔ متقی چھُنہٕ یہِ کینٛہہ کہِ تٔمِس گژھِ نہٕ زٕہٕنۍ کینٛہہ لغزش۔ تھٲیزیو یاد۔ کیٛاہ؟ متقیس چھِ تہِ ہیٚکہِ لغزش گٔژھِتھ، مگر وہ فی الفور کیا کرتا ہے؟ فی الفور۔ بٔڑۍ گۄناہ کری نہٕ اول، لۄکُٹ کینٛہہ گژھٮ۪س، تٔمِس چھِ بے چینی گژھان۔ قرآن پاکس منٛز چھُ جنتس متعلق، اعدت للمتقین۔ جنت آو بناونہٕ کمن خٲطرٕ؟ صاف۔ جنت بنٲوٕے مےٚ کمن خٲطرٕ؟ تِم کم گٔے متقین؟ اتٮ۪ن چھِ تفصیٖل، وٕنکٮ۪ن چھُنہٕ تتھ موقعہٕ وننس کینٛہہ۔ الذین ینفقون، ترجمہ یوت کرٕ بہٕ۔ الذین ینفقون فی السراء والضراء، جو خرچ کرتے ہیں خوشی میں بھی اور تنگ دستی میں بھی۔ خوشحٲلی آسٮ۪کھ تمہِ ساتہٕ تہِ خرچاوان خۄداے سٕنٛدِ وتہِ منٛز اور۔ والکاظمین الغیظ، غصے کو پینے والے ہوتے ہیں۔ والعافین عن الناس، لوگوں کو معاف کرنے والے ہوتے ہیں۔ واللہ یحب المحسنین، اللہ تعالیٰ ایسے نیکوکاروں سے محبت کرتا ہے۔ امہِ پتہٕ آیت چھِ مےٚ اصلن ونٕنۍ۔ والذین اذا فعلوا فاحشۃ او ظلموا انفسهم، اور یہ متقی وہ لوگ ہوتے ہیں جب وہ کوئی فحش کام کرتے ہیں، کوئی بے حیائی کا کام ان سے ہو جاتا ہے، او ظلموا انفسهم، یا اپنے اوپر کوئی ظلم کرتے ہیں، کانٛہہ گۄناہ گوٚو، ذکروا اللہ، ان کو اللہ یاد آ جاتا ہے، فاستغفروا لذنوبهم، وہ اپنے گناہوں کو فوراً استغفار کرتے ہیں۔ ومن یغفر الذنوب الا اللہ، اللہ کے سوا کون ہے جو گناہ معاف کر سکتا ہے؟ ولم یصروا علی ما فعلوا، جو یہ کرتے ہیں، جو ان سے سرزد ہوئی غلطی، اس پر اصرار نہیں کرتے۔ وهم یعلمون، وہ اس کی نحوست جانتے ہیں کہ اصرار کرنا کتنا سخت۔ اولئک جزاؤهم مغفرۃ من ربهم، ایسے ہی لوگوں کا بدلہ مغفرت ہے ان کے رب کی طرف سے، وجنات، اور جنات ہے، تجری من تحتها الانہار خالدین فیہا ونعم اجر العاملین۔ یِم صفات کمن ہٕنٛدۍ؟ اتھ منٛز آو نہٕ والذین اذا فعلوا فاحشۃ، ان سے کوئی فحش کام ہو گیا، بے حیائی کا کوئی کام ہو گیا، ہاتھ غلط استعمال کیا، آنکھ غلط استعمال کیا، اور جگہوں میں اس طرح غلط حرکتیں کی، تو فاستغفروا لذنوبهم۔ یہِ ووٚن مےٚ کہ متقی وہ نہیں ہے کہ جس سے کبھی گناہ ہی نہ ہو۔ متقی وہ ہے کہ اولاً تو اس سے گناہ بہت کم ہوتے ہیں، اور اگر کہیں کچھ ہو گیا، پھر فوراً وہ، تٔمِس یی نہٕ قرارٕے تیُتھ کانٛہہ، تٔمِس یی نہٕ قرار۔ اس کی راتوں کی نیند اور دن کا چین اڑ جاتا ہے جب تک وہ اللہ تعالیٰ کے سامنے رو دھو کے اپنے گناہوں کو کیا نہ کرے، سامنے۔ ییٚلہِ خۄدایَس سۭتۍ محبت گژھان، تعلق گژھان بندس پٲدٕ، پتہٕ چھِ بے قرٲری گژھان معموٗلی لغزش پٮ۪ٹھ۔ انسانس چھُ ٹینشن وۄتھان، أمِس چھُنہٕ قرارٕے یِوان کُنہِ جایہِ۔ تو یہ اللہ سے ڈرنا، یہ تقویٰ پوشیدگی میں بھی اور علانیہ، یہ ہے منجیات میں سب سے پہلے، ساروی کھۄتہٕ گۄڈٕنیُک نجات دِنہٕ وول۔ واقعی چھُ کہِ یہِ چھُ دُنیاہَس منٛز تہِ نجات دِوان اور بڑیو بڑیو دُنیہکیو مصیبتو منٛز چھُ یہِ تقویٰ کڑان نٮ۪بر۔ اللہ ایسے لوگوں کے لیے راستہ نکال دے، یہِ چھُ رۄب سُنٛد وعدٕ۔ ومن یتق اللہ یجعل لہ مخرجا، جو اللہ سے ڈرتا ہے اللہ اس کے لیے راستہ نکال دیتے ہیں۔ ویرزقہ من حیث لا یحتسب، اس کو وہاں سے رزق دیتا ہے جہاں سے اس کو گمان بھی نہیں ہو۔ أمِس چھُ خبر کپٲرۍ پروردگار عطا کران۔ دوٚیِم چیٖز، والقول بالحق فی الرضا والسخط۔ شاید ییٚمے موٗجوٗب چھُکھ یَتھ عنوانَس تحت اوٚنمُت۔ والقول بالحق، حق کَتھ وَنٕنۍ، فی الرضا، خوشی منٛز، والسخط، اور ناراضگی منٛز۔ ناراضگی ٲسِن تَمہِ ساتہٕ تہِ وَنہِ حق، اور خوشی آسہِ تَمہِ ساتہٕ تہِ کیٛاہ وَنہِ؟ یہ نجات دینے والی چیز۔ کٲنٛسہِ کوٚر تۄہہِ سۭتۍ احسان واریاہ زیادٕ، وۄنۍ ژھُن تُہُنٛد سورُے مٔشرٲوِتھ۔ کٲنٛسہِ پرٛژھ تٔمِس مُتعلِق تہٕ آ، زمیٖن آسمان کی تعریفیں ملا دی اس کے ہاتھ۔ یہ درست ہے؟ کٲنٛسہِ ہُنٛد احسان گوٚژھ نہٕ تٔمِس سۭتۍ حق وننس نِش کیٛاہ وُن؟ رُکاوُن۔ کٲنٛسہِ ہٕنٛز ناراضگی چھِ تۄہہِ، ناراضگی کی وجہ سے آپ اس کے خلاف جو چاہیں بولیں نہیں۔ اگر پیٚیہِ تہِ وننُک ضروٗرت، تیُتُے یہِ تٔمِس منٛز آسہِ۔ رضا اور سخط، خوشی اور ناراضگی، دونوں میں حق بات کہنا، یہ ہے نجات دینے والی چیز۔ مگر اتھ پٮ۪ٹھ روزُن چھُ واریاہ مُشکِل۔ ہمسایس سۭتۍ چھُ اختلاف، کیٛاہ تام چھُ مسلہٕ۔ اصل پٲٹھۍ زانو أمِس چھِ کوٗر واریاہ اصل، سۄ چھِ شریف الطبع کوٗر، با حیا کوٗر۔ اَتہِ آیہِ پرٛژھنہِ أمِس کورِ مُتعلِق، آو رِشتہٕ چھُ گژھان، اَسہِ پرٛژھٕکھ راے، ہے، أمِس چھِ کوٗر یہِ کِژھ؟ آپ سارا غصہ اتار دیا کس پر؟ کتھ آیوا سمجھ؟ تٔمۍ کیٛاہ قصوٗر کوٚرُے ژےٚ؟ تُہُنٛد کیٛازِ ووٚنُتھ گڑبڑ؟ أہنٛدِ أمۍ ناراضگی، أہنٛدِ مٲلِس سۭتۍ چھے ناراضگی، ژےٚ ووٚنُتھ ناحق۔ فلٲنِس سۭتۍ چھی دوستان، پَے چھِ تُہُنٛد نیٚچوٗ چھُ شراب چٮ۪وان۔ مگر أمِس گوٚژھ کُنہِ جایہِ سیٚزر گژھُن۔ بار بار چھِ کتھ ؤژھمٕژ، ہُہ ییٚمِس نیٚچوِس گوٚژھ کُنہِ جایہِ سیٚزر گژھُن۔ ژےٚ آوٕے پرٛژھنہٕ کورِ مول ہو أمِس متعلق کیٛاہ؟ ہتہٕ حظ سُے چھُ ہُتھ تہٕ سُہ چھُ یُتھ۔ یہ ہے آپ خوشی میں کیا کر رہے ہیں؟ ناحق بول رہے ہیں۔ بیٚیہِ سٕنٛز کوٗر لاگہِ ہن تاونس تہٕ ژےٚ أمِس تَمیُک تھوٚوُتھ ہُنٛد خیال، کورِ کیٛاہ وَنان یہِ لڑکہٕ سُنٛد، مگر اس بیٹی کا آپ نے خیال نہیں رکھا۔ یہ ونان نبی علیہ السلام، نجات دینے والی کیا چیز ہے؟ حق میں بھی آپ کیا کہیں؟ خوشی میں بھی آپ حق بات کہیں اور ناراضگی میں بھی ذرہ برابر گژھِ نہٕ تجاوز۔ خبر کیٛاہ گژھِ۔ کسی کی دشمنی تمہیں اس پر آمادہ نہ کرے کہ تم غلط بات بولو، اور نہ کسی کی دوستی تمہیں اس پر آمادہ کرے کہ تم غلط بولو۔ دونوں صورتوں میں حق بات کی۔ یہِ آیہِ مےٚ اکھ مثال جلدی ذہنس منٛز، یِتھ چھِ ہر جایہِ، یِتھ چھُ جایہِ جایہِ۔ نفر زٕ ترٛےٚ چھِ کتھٕ کران تابعین ہٕنٛدِس دورس منٛز۔ اکھ چھُ ونان حضرت علی رضی اللہ عنہ تہٕ بہٕ ترٛاوَن نہٕ سُہ کینٛہہ، قتل کران۔ بیٚیہِ نفرن بوٗز، سُہ گوٚو تہٕ اوٚنُن تھپھ کٔرِتھ حضرت علی رضی اللہ عنہ۔ دوٚپُن، امیر المومنین، یہِ اوس یِتھ کٔنۍ ونان۔ تٔمِس ووٚن، چون غرضا کیٛاہ وۄنۍ؟ دوٚپنَس، یہِ چھُ مارُن لایق۔ دوٚپنَس، اچھا، أمۍ ووٚن یُتُے تہٕ أتھۍ پٮ۪ٹھ ژھٕن نہ مٲرِتھ۔ واہ، اگر مےٚ یہِ قتل کرِ ہا تہٕ قٲتِل مارُن چھُنہٕ آسان مقتوٗل سٕنٛز کٲم کینٛہہ، سۄ گٔے تٕہٕنٛدٮ۪ن وارثن ہٕنٛز کٲم۔ بہٕ ہے زِندَے، وُنہِ نے بہٕ أمۍ مورٕ سۭتۍ، أمِس کیٛاہ ژھُنُتھ یَلہٕ؟ نیر گژھ سا خۄدایَس۔ تَتھ دورَس منٛز ٲسۍ سیٲسی حالات تِتھۍ واقعی، یِم حضرت علی رضی اللہ عنہ خلاف ٲسۍ خوارج واریاہ سخت، تِموٕے بدبختو منٛز کوٚر أکۍ شہیٖد حضرت علی رضی اللہ عنہ۔ مگر حق أمۍ ووٚنُے یوت، فی الحال کوٚر نہٕ أمۍ کِہیٖنۍ، تو اتنی بات پر تو اس کو قتل نہیں کیا جا سکتا۔ یِمو وۄنۍ تِمن حملہٕ کوٚر، سُہ تہِ روٚٹُکھ تٔتھی۔ یِمن ووٚنُکھ فرزندن حضرت حسن، حضرت حسین رضی اللہ عنہن کہ اگر بہٕ ییٚتھۍ منٛز گُزریوس، پھر اس کو قصاصاً قتل کرنا، تب تک اس کو کچھ مت کرنا۔ تِہِنٛدۍ چھِ اَمہِ قٕسمٕکۍ مشہوٗر۔ اَکہِ دۄہ کوٚرُکھ یہوٗدِس أکِس خلاف، وٕچھُکھ زِرہ حضرت علی رضی اللہ عنہ نِژ تٔمِس۔ تِمو دوٚپ، "یہِ چھِ میٛٲنۍ زِرہ۔" تٔمۍ دوٚپ، "نہ حظ، یہِ ہے میٛٲنۍ۔" مسلہٕ گوٚو زبردست۔ تَمہِ ساتہٕ اوس زبردست مشہوٗر قاضی، قاضی شُریح۔ عجیٖب شخصیت ٲسۍ یِم۔ حضرت عمر، حضرت عثمان، حضرت علی رضی اللہ عنہم، اَمہِ پتہٕ واریاہن ادوارن منٛز، قریباً 60 ؤرین روٗد یہِ قاضی۔ اور عجائباتو منٛز قاضی، انصافُک عجیٖب اوس أمِس نِش نظام۔ حضرت علی رضی اللہ عنہ نِش مسلہٕ تٔمۍ سٕنٛدِ نِش، ہے، یہِ چھِ زِرہ میٛٲنۍ، أمۍ چھِ خبر کتہِ نِمٕژ۔ یہوٗدۍ دوٚپُس، یہِ حظ میٛٲنۍ، بہٕ کِتھ کٔنۍ نِمَس یہِ میٛٲنۍ نِش؟ قاضی شُریحن دوٚپ حضرت علی رضی اللہ عنہ، تِم چھِ امیر المومنین، دوٚپُن، گواہ اَن۔ تِمو اوٚن گواہ پنُن نیٚچوٗ حضرت حسن رضی اللہ عنہ اور بیٚیہِ اوٚنُکھ غلام قنبر۔ دوٚپنَس، یِم چھِ، دوٚپنَس، نہ چلہِ نیٚچوِ سٕنٛز گوٲہی، نہ چلہِ غلام سٕنٛز۔ گواہ أنِو امیر المومنین، ییٚتہِ چلہِ نہٕ یِتھ کٔنۍ فٲصلہٕ۔ حضرت علی رضی اللہ عنہ چھُنہٕ کِہیٖنۍ گواہ۔ یہوٗدۍ تُج برونٛٹھ کَنہِ زِرہ تہٕ درٛاو، نیرِ ہا۔ حضرت علی گٔے بے بس، اَتہِ ما ہیٚکن کِہیٖنۍ کٔرِتھ۔ ہُمِس ییٚلہِ باسیو فاینل گوٚو فٲصلہٕ، تٔمۍ اوٚن زِرہ کٔرٕن حوالہٕ، دوٚپنَس، یہِ حظ چھِ تُہٕنٛزٕے، بہٕ حظ چھُس ایٖمان اَنان، یہِ حظ چھُ فلٲنۍ کٔمۍ تام گڑبڑ کیٛاہ تام کوٚرمُت تہٕ یہِ چھِ وٲژمٕژ مےٚ نِش، مگر زِرہ چھِ یہِ۔ مگر بہٕ ہسا چھُس حٲران، امیر المومنین تہِ چھُ بے بس، سُہ تہِ چھُنہٕ ہٮ۪کان کٔرِتھ۔ وٕنکٮ۪ن کٮ۪ن حُکُمرانن اگر تیز پہن کلام گوٚو کٲنٛسہِ ہُنٛد، حق بات کہنا خوشی میں بھی اور، ہاں، ناراضگی۔ ترٛیٚیِم کتھ، والقصد فی الغنى والفقر۔ میانہ روی، درمیانہ راستہ، مالداری میں بھی اور فقر میں بھی۔ یہِ چھُ عجیٖب جملہٕ۔ نجات دِنہٕ وول چیٖز چھُ کہِ مالدٲری تہِ آسہِ درمیٲنی، زیادٕ نہٕ۔ اگر غُربت آسہِ، سۄ تہِ آسہِ زیادٕ نہٕ۔ زیادٕ مالدٲری تہِ چھِ ہلاک کرن واجٮ۪ن، اور زیادٕ گوٚو زیادٕ غریٖب، گوٚو زیادٕ غریٖب، أمِس چھُ پتہٕ خۄدایَس مُتعلق گژھان شک، ہے، ہُمِس دیُتُن، مےٚ دیُتُن نہٕ۔ یہِ چھُ گژھان واتان کُفرَس پٮ۪ٹھ۔ اللہ تعالیٰ بچٲیِن اَمہِ کَمہِ نِش؟ اَمہِ غُربت نِش۔ نبی علیہ السلام فرموو، "كاد الفقر أن يكون كفرا"، قریب چھُ یہِ کہِ غربت واتنایہِ کوٚت؟ علامہ اقبال سُنٛد مشہوٗر شعر چھُ، "مرید فاقہ مست گفت با شیخ کہ یزداں را ز حال ما خبر نیست، بہ ما نزدیکتر از شہ رگ ما، ولیکن از شکم نزدیکتر نیست۔" "مرید فاقہ مست گفت با شیخ"، أکۍ فاقہ مست مُریٖدن ووٚن پیٖرس۔ دوٚپنس، زبردست ووت اوترٕ فاقہٕ چھُ زبردست۔ "یزداں را ز حال ما خبر نیست"، نعوذ باللہ، تٔمِس خۄدایَس چھَنہٕ سانہِ حالٕچ پَیا وَیا۔ "بہ ما نزدیکتر از شہ رگ ما"، سُہ چھُ اَسہِ نزدیٖک شہ رگ کھۄتہٕ تہِ زیادٕ، "ولیکن از شکم نزدیکتر نیست"، مگر یٔڈ ہِنٛز چھَس نہٕ پَیا۔ پیٹ میں چوہے دوڑ رہے ہیں، اس کو اس کا پتہ نہیں۔ یِتھۍ وسوسہٕ چھِ پٲدٕ گژھان کَتھ منٛز؟ اللہ تعالیٰ بچٲیِن اَمہِ غربت۔ کَتھ حظ؟ نزدیٖک چھُ شہ رگ کھۄتہٕ تہِ زیادٕ، مگر یٔڈ نزدیٖک چھُنہٕ، تورٕے چھَس نہٕ، نعوذ باللہ من ذالک، پَے۔ اس طرح انسان کو کفریہ وسوسے اور کفریہ خیالات ہو۔ یِتھَے کٔنۍ حدٕ کھۄتہٕ زیادٕ مالدٲری، یَتھ منٛز نہٕ پَتہٕ أچھَن گاشٕے روزِ، یَتھ منٛز اِنسان کیٛاہ وَنان سرکش بَنہِ، وہ بھی ہلاک کرنے والا، سۄ تہِ چھِ برباد کرن واجٮ۪ن۔ سورۃ الکہفس منٛز چھُ تٔمِس باغ وٲلۍ سُنٛد واقعہٕ۔ تٔمِس ٲسۍ باغ زٕ، بڑٕ شاندار دَچھِ باغ، سۄن چٲنۍ تہِ باقٕے چیٖز تہِ اوس۔ مالس منٛز ییٚلہِ غرق گوٚو، دوٚپُن، "ما أظن أن تبيد هذه أبدا۔" مےٚ کیٛاہ، یِمن کیٛاہ گژھِ تِمن باغن، یِمن ہیٚکہِ نہٕ کٕہٕنۍ کینٛہہ کٔرِتھ۔ مجھے نہیں لگتا کبھی ہلاک ہوں گا۔ "وما أظن الساعة قائمة"، میں نہیں سمجھتا قیامت بھی کوئی چیز ہے، قیامت کبھی قائم ہوگی۔ "ولئن رددت إلى ربي لأجدن خيرا منها منقلبا"، اگر میں اللہ کے یہاں پہنچایا بھی گیا، اگر قیامت قائم تہِ گٔے، مےٚ آسہِ تَتہِ تَمہِ کھۄتہٕ اَصٕل، مےٚ ییٚلہِ ییٚتہِ دیُتُن، مےٚ آسہِ تَتہِ تہِ۔ یہِ چھُ بَنان پَتہٕ پَردٕ کَتھ برونٛٹھ کَنہِ؟ أچھَن برونٛٹھ کَنہِ، أمِس چھُنہٕ پَتہٕ سَمٕجھ یِوان۔ حدٕ کھۄتہٕ مالدٲری زیادٕ گٔے سۄ، یۄس اِنسانَس سرکش بَناوِ، یَتھ منٛز نہٕ پَتہٕ خۄداے سُنٛد تہِ آسہِ کانٛہہ خیال، ٲخرت کِس دۄہَس ٹھَٹھٕ، صرف گۄناہَن منٛزٕے یوت آسہِ اِنسان مُبتلا، یہ بھی تباہ کُن۔ نجات دِنہٕ واجٮ۪ن کۄس؟ درمیٲنی مالدٲری۔ اللہ تعالیٰ سُنٛد احسان چھُ کہِ تقریباً اولاً چھَنہٕ تیوٗت مال ییٚتہِ کٲنٛسے کہِ یُس یَتھ پٮ۪ٹھ سُہ سرکش بَنہِ۔ تہٕ وۄنۍ اگر تھوڑا بہت دیُتمُت چھُ اللہ تعالیٰ ہَن، تہٕ مگر تَتھ منٛز چھَنہٕ یہِ کیفیتا، تَتھ پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد شُکُر ادا کَرُن۔ ایسی مالداری برباد کرنے والی ہے۔ یِمے ترٛےٚ چیٖز، تقویٰ، تنہایی منٛز تہِ تہٕ علانیت، حق کتھ ونٕنۍ خوشی منٛز تہِ تہٕ اور مالدٲری منٛز تہِ میانہ روی۔ اور عجیٖب کتھ چھِ یہِ کہِ نبی علیہ السلام ٲسۍ دُعا کران، یِم ترٛےٚ چیٖز ٲسۍ منٛگان امے ترتیٖب سان۔ مشکوٰۃ شریٖفسٕے منٛز چھُ دُعاہن ہُنٛد بیان ییٚتٮ۪ن، تتٮ۪ن چھُ نبی علیہ السلام ٲسۍ دُعا منٛگان، "اللهم إني أسألك خشيتك في الغيب والشهادة، وأسألك القصد في الفقر والغنى، وأسألك كلمة الحق في الرضا والغضب۔ اللهم إني أسألك خشيتك"، خدایا، بہٕ چھُسے منٛگان پنٕنۍ خشیت، خوف کرُن عطا، "في الغيب والشهادة"، پوشیدگی منٛز تہِ تہٕ سارنٕے برونٛٹھ کنہِ۔ "وأسألك كلمة الحق"، خدایا، بہٕ چھُسے منٛگان مےٚ دِ حق وننُک توفیق، "وأسألك كلمة الحق في الرضا والسخط"، خوشی منٛز تہِ تہٕ ناراضگی منٛز۔ "وأسألك القصد في الفقر والغنى"، یا اللہ، میں آپ سے سوال کرتا ہوں کہ مجھے آپ میانہ روی دے دیں، مالداری میں بھی اور غربت۔ یِم ترٛےٚ چیٖز کیٛاہ گٔے؟ نجات دِنہٕ وٲلۍ۔ کیٛاہ؟ مالدٲری گٔے زیادٕ، واریاہ کم چھُ بچان پتہٕ مالدار ہلاکتو نِش۔ اس لیے چھِ مالدارس زیادَے کھوژُن، خۄدایَس کُن رجوع زیادٕ کرُن۔ کٔشیٖرِ منٛز گوٚو یِمن تہِ زیادٕ گوٚو حدٕ کھۄتہٕ مال، تُہۍ وٕچھِو کمن حالاتن پٮ۪ٹھ وٲتۍ۔ ساروی کھۄتہٕ زیادٕ بے حیٲیی، بدکٲری اور شراب کم کران؟ جو جتنے بڑے مالدار۔ شروعس منٛز چھُ آسان توشان خۄداے گوٚژھ برکت کرُن، اللہ تعالیٰ گوٚژھ یہِ عطا کرُن۔ اللہ تعالیٰ جب نعمت دیتے ہیں، پھر اللہ ہی کی نافرمانی کے خلاف اس کو استعمال کیا جاتا ہے۔ اللہ تعالیٰ سُنٛد چھُ نظام یتھ دُنیاہس منٛز، وہ کبھی تو دنیا میں ہی سزا دیتے ہیں۔ چُنانچہ حالات چھِو تُہۍ میانہِ کھۄتہٕ زیادٕ زانان۔ بعض مالدارن ہٕنٛز کیٛاہ حالت گٔے، سٲرٕے کارخانہٕ وارخانہٕ گٔے بنٛد۔ اور فیکٹری لوٚگ سیوٚدُے، کیٛاہ وَنان یہِ، اس کو سیز کر دیا گیا اور ساری جائیداد ان کی ضبط کر لی گئی۔ اگر نہٕ دُنیاہَس منٛز گژھِ، آخرت میں تو یقین ہونے والا۔ اس لیے گوٚژھ نہٕ مالدٲری انسانس بناوٕنۍ سرکش۔ یہ سمجھے اللہ کی طرف سے دی ہوئی نعمت۔ اللہ تعالیٰ پسند کران، مےٚ دیُتُے مال، خرچاو اصل پٲٹھۍ۔ یہِ گوٚژھ أتھۍ تہِ یُن چٲنِس کھٮ۪نس منٛز، چٮ۪نس منٛز، لباسس منٛز۔ لیکن سرکشی کا حق کسی بھی صورت میں نہیں۔ قارونس دپیو پنٕنۍ قومن، "وأحسن كما أحسن الله إليك۔" قارون، یِتھ کٔنۍ ربن چھُے احسان کوٚرمُت، ژٕ تہِ کر۔ "ولا تبغ الفساد في الأرض۔" زٔمیٖنس منٛز مہٕ کر فساد۔ "إن الله لا يحب المفسدين۔" خدایس چھِنہٕ یِم فسٲدی پسند کینٛہہ۔ "وابتغ فيما آتاك الله الدار الآخرة۔" یہِ ژےٚ ربن چھُنے مال و دولت دیُتمُت، امہِ سۭتۍ ژھار دارِ آخرت، ژٕ ہٮ۪ککھ زیٖنِتھ آخرت واریاہ اصل۔ اس لیے چھُ یہِ دعا منٛگُن۔ الحمدللہ، میانہِ معمولاتو منٛز چھُ یہِ دعا تہِ شٲمِل، "اللهم إني أسألك خشيتك۔" یہِ چھُ طویل دعا، بس تیوٗت شاندار دعا۔ یہِ چھُ تَمیُک اکھ جملہٕ۔ اتھ چھُ شروعس منٛز، "اللهم بعلمك الغيب وقدرتك على الخلق أحيني ما كانت الحياة خيرا لي وتوفني إذا كانت الوفاة خيرا لي۔ اللهم وأسألك خشيتك في الغيب والشهادة، وأسألك كلمة الحق في الرضا والغضب، وأسألك القصد في الفقر والغنى، وأسألك نعيما لا ينفد، وأسألك قرة عين لا تنقطع، وأسألك الرضا بعد القضاء، وأسألك برد العيش بعد الموت، وأسألك لذة النظر إلى وجهك والشوق إلى لقائك في غير ضراء مضرة ولا فتنة مضلة۔ اللهم زينا بزينة الإيمان واجعلنا هداة مهديين۔" از تیوٗت شاندار دعا۔ امیُکُے اکھ جملہٕ چھُ، یا اللہ، بہٕ چھُسے منٛگان پنُن خوف کرُن عطا فی الغیب والشہادہ، ییٚلہِ بہٕ لُکن ہٕنٛدٮ۪ن نظرن تل آسہٕ کھٔٹِتھ یا ییٚلہِ لُکن برونٛٹھ کنہِ۔ واسألک کلمۃ الحق، خدایا مےٚ دِکھ حق کتھ وننُک توفیق، فی الرضا والغضب، خوشی منٛز تہِ تہٕ غضبس منٛز۔ واسألک القصد فی الفقر والغنی، خدایا مےٚ کر میانہ روی عطا، کتھ منٛز؟ فقرس منٛز تہِ تہٕ غناہس منٛز تہِ۔ بہرحال مختصراً کٔرۍ مےٚ یِم ترٛےٚ چیٖز، یِم کیٛاہ گٔے؟ منجیات۔ کیٛاہ؟ اما المہلکات، وۄنۍ روٗدۍ ترٛےٚ چیٖز یِم ہلاک کرن وٲلۍ۔ نمبر 1، فہوی متبع، وہ نفسانی خواہش جس کی اتباع کی جائے۔ اللہ تبارک و تعالیٰ ہن چھِ انسانس پیدائش امہِ آیہِ بنٲومٕژ آزمٲیشی خٲطرٕ، أمِس چھُ نفس سۭتۍ۔ کیٛاہ چھُ سۭتۍ؟ أمِس نفسس چھِ خواہشات گُتجہِ۔ أہنٛز خواہشی چھَنہٕ مۄکلان زٕہٕنۍ تہِ۔ اللہ تعالیٰ ہن چھِ خواہشن ہٕنٛدِ تکمیٖلٕچ جاے تھٲومٕژ جنت۔ دُنیاہس منٛز گژھِ نہٕ۔ ییٚتہِ گٔے بٔڑۍ بٔڑۍ بادشاہ، یِم ٲسۍ لاسٹس دپان، اَسہِ کوٚر نہٕ وُنہِ۔ تہٕ اتھ نفسس چھِ خواہشات واریاہ، أمِس چھُ لگان تِمن مزٕ۔ ییٚلہِ بوزان کٲنٛسہِ متعلق، ہو، فلٲنۍ بُزرگ اوس راتس آسان عبادت کران 40 ؤرین، اَسہِ چھُنہٕ بیٚہوان۔ ٲخری نہ تنگ تہِ۔ ہے، أڑۍ چھِ کران اعتراض، اما یہِ أکسٕے راتس منٛز کتہِ ہیٚکہِ قرآن پاک مۄکلٲوِتھ؟ مگر موبایلن دیُت اَسہِ ہٲوِتھ۔ أڑۍ چھِ بیٚہوان کالچن موبایل ہٮ۪تھ، فجر اذان تہِ چھِنہٕ تِمن لگان فِکرِ نہٕ تران۔ مےٚ ووٚن چشمہٕ دیٖد واقعہ، ترٛےٚ صاحب چھِ أسۍ بِہِتھ، تو موبایل چھِ کالچن پہرس کھنڈس وٕچھان، دۄن پیٚیہِ وۄنۍ نِندرِ تہٕ اکھ چھُ وٕچھان، وٕچھان، وٕچھان۔ ہُم گٔے صُبحن بانگ پٔرِتھ، تِم گٔے مسجد پاکس منٛز نٮ۪ماز پٔرِتھ آے نِندرِ ؤتھۍ، اورٕ آے واپس تہٕ کیٛاہ وَنان یہِ، وۄنۍ چھِ تِم بِہتٕے۔ ہُہ چھُ موبایلَس سۭتۍ محو، تِم تہِ سَنے نہٕ اُکُن کِہیٖنۍ۔ تہٕ سُہ ووٚتھ یِمَن اَتھٮ۪ن، دوٚپُن، "تُہۍ شۄنٛگِوٕ نہٕ وٕنہِ کِہیٖنۍ؟" تِم ٲسۍ آمٕتۍ فجر نٮ۪ماز پٔرِتھ۔ دوٚپنَکھ، "تُہۍ شۄنٛگِوٕ نا وٕنہِ؟" تِم کیٛاہ ٲسۍ آمٕتۍ کٔرِتھ؟ فجر نٮ۪ماز پٔرِتھ۔ تہٕ أمِس چھُ نفسَس لگان گۄناہَن مَزٕ، بے حیٲیی سۭتۍ مَزٕ، بدکٲری سۭتۍ مَزٕ، عٲش کرنس سۭتۍ، یِمن سارنٕے گۄناہن منٛز۔ تو نبی علیہ السلام فرمایا، ہوا متبع، مہلکات میں سے پہلی چیز وہ خواہش ہے جس کی اتباع کی جائے۔ خواہش چھِ پرٛٮ۪تھ کٲنٛسہِ، مگر انسان کا کام ہے کہ اس کا اتباع نہ کرے۔ نفس چھُ ونان بدکٲرین سۭتی یوت روزنس، اس کی اتباع نہیں کرنی۔ یُس انسانن نفسس پنُن ڈیجر ترٛوو، یہِ تٔمۍ ووٚن تی کوٚرُن، ہر اعتبار پوٚکُس پتہٕ پتہٕ، دوٚپُن سارے خواہشہِ کرٕ بہٕ ییٚتہِ۔ تو یہ مہلکات میں سے ہے، یہِ کرِ انسانس برباد۔ یہِ چھُ دُنیاہَس منٛز تہِ اِنسانَن ہلاک کران اور ٲخرتَس منٛز آسہِ ساروی کھۄتہٕ زیادٕ ہلاکتُک ذٔریعہٕ کُس؟ خواہشات نفسانی کی پیروی۔ شریعتٕچ قید چھِ اَتھ جٲیز حدوٗدن تام، یوٚتام چھُ اجازت، اس تک آپ جائیں، اس سے آگے نہ جائیں۔ ہر خواہش چھِ تکمیل کرٕنۍ، ہر خواہش پوٗرٕ کرٕنۍ۔ یِمن خواہشن چھُنہٕ کٕہٕنۍ اینڈ۔ نمبر 2، وشح مطاع، وہ بخل جس کی اطاعت کی جائے۔ وہ بخل، بخل چھُ انسانس کنجوسی، یہِ چھُ کُنہِ حدس تام انسانس آسان مالُک۔ یہِ بخل چھُ دپان زکوٰۃ چھنہٕ دِنۍ کِہیٖنۍ، أمۍ دوٚپُس ادٕ کِہیٖنۍ دِمو نہٕ۔ أمۍ بخلن دوٚپ صدقۃ الفطر چھُنہٕ دِنۍ، یہِ چھُ دپان کِہیٖنۍ چھُنہٕ دِنۍ۔ یہِ بخل چھُ دپان ہو ہوتٮ۪ن چھُ ہُہ بِچور ہُہ غریٖب وٕنکٮ۪ن کیٛاہ ونان مرنس پٮ۪ٹھ، دپان انسٲنی تقاضہٕ، دیٖنُک تقاضہٕ چھُ أمِس پٮ۪ٹھ کران خرٕچ، یہِ کرہون آباد۔ بخلن دوٚپُس نہ کِہیٖنۍ نہٕ، پتہٕ نے روزِ یہِ پانس کِہیٖنۍ۔ أمۍ مون ہر جایہِ مون أمۍ کٔمۍ سُنٛد؟ بخل سُنٛد۔ مال کو خرچ نہیں کیا، یہ بھی انسان کو کیا؟ انسانس چھُ مالٕچ حرص، پرٛٮ۪تھ کٲنٛسہِ انسان۔ وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِيدٌ۔ انسان مال کی محبت میں بڑا سخت ہے، مگر أمِس چھَنہٕ اَمِچ ییٖژ پیروی کرٕنۍ کہِ اس کا ہر حکم مان۔ مالس پٮ۪ٹھ چھُنہٕ سۄرپھٕ سٕنٛدۍ پٲٹھۍ بِہُن تٔتی رٲچھ، نہ خرچاوُن پانس تہٕ نہ دیُن بیٚیِس خرچن، ایسا نہیں بس۔ پانس تہِ چھُ راحت تُلٕنۍ اَمہِ سۭتۍ، بیٚیِس تہِ چھُ واتناوٕنۍ۔ اللہ تعالیٰ نے جو حقوق اس پر عائد کیے ہیں، وہ حقوق ادا کرنے۔ آز پوٚر مےٚ لڑکن مدرسس منٛز سبق۔ مدیٖنہ پاکس منٛز اوس اکہِ ساتہٕ أکِس دورس منٛز حٲکِم اکھ آمُت بخیل، واریاہ زیادٕ کنجوس۔ اتہِ اوس مدیٖنہ پاکس منٛز نفر اکھ، تٔمِس ٲسۍ ونان اشعب۔ سُہ اوس حریٖص پانہٕ تہِ، بیٚیہِ اوس سُہ جوکُر تہِ، سُہ اوس ونان مٔنٛزۍ خطرناک اکھ۔ مگر یہِ أمیٖر چھُ، یُس نا اَتہِ ذِمہٕ دار چھُ کُس تام حکوٗمت کہِ طرفہٕ، یہِ چھُ واریاہ زیادٕ بخیل۔ أمۍ کٔر لُکن دعوت گرِ۔ دعوتس منٛز عربٕکۍ چھِ ثوبوٗتٕے ہُہ تھاوان ژھاوُل۔ أمۍ اوٚن سُہ ژھاوٕلۍ بچہٕ ہن اکھ تہٕ تھوٚوُن بُزِتھ شاندار تہٕ تھوٚوُن دسترخوانس پٮ۪ٹھ۔ دِژٕن لُکن دعوت۔ لُکھ چھِ ترٛٮ۪ن دۄہن یِوان تہٕ چھِ اتھ أنٛدۍ أنٛدۍ چکرا کران۔ اتھ چھُنہٕ لاگان کٕہٕنۍ، یِمن چھِ پَیی أمِس گژھِ واریاہ مُشکل۔ کھٮ۪وان چھُنہٕ۔ أمِس اشعبس گوٚو ترٛیٚیِمہِ دۄہہِ مُشکل، دوٚپُن، ہو، دوٚپُن، قسم چھُم رۄب سٕنٛز، أمِس أمیٖر سٕنٛدِ خانٛدارنہِ طلاق، اگر نہٕ ییٚمِس ذبح کرنہٕ تہٕ بُزنہٕ پتہٕ وٲنٛس آسہِ نہٕ زیادٕ تَمہِ وٲنٛسہِ کھۄتہٕ یۄس أمِس تَمہِ برونٛٹھ ٲس۔ کیٛاہ ووٚنُن جملہٕ؟ دوٚپُن، أہنٛزِ خانٛدارنہِ طلاق، اگر نہٕ ییٚمۍ سٕنٛز وٲنٛس چھِ ذبح گژھنہٕ تہٕ بُزنہٕ پتہٕ زیادٕ اَمہِ برٛونٛہمہِ وٲنٛسہِ کھۄتہٕ۔ یعنی یوٗتاہ کالا گوٚو وۄنۍ، أمِس چھِ وۄنۍ گۄڈٕنِکہِ کھۄتہٕ وٲنٛس زیادٕ اور یہِ چھُ تٔتھۍ حالتس منٛز۔ ایسے لوگ سانپ کی طرح مال کے اوپر، اس کی حفاظت پر بیٹھتے ہیں، نہ خود پر خرچ کرتے ہیں۔ شیخ سعدی رحمۃ اللہ علیہ فرمان، سخیاں ز اموال بر می‌خورند، بخیلاں غم سیم و زر می‌خورند۔ سخیاں ز اموال بر می‌خورند، سخی لوگ مال کا پھل کھاتے ہیں۔ تِمن دِوان رۄب، تِم چھِ تتھ فٲیدٕ تُلان خوٗب۔ بخیلاں غم سیم و زر می‌خورند، اور بخیل لوگ سونا چاندی کا صرف غم کھاتے ہیں۔ تِم چھِ عمرِ آسان أتھۍ غمس منٛز، اتھ کیٛاہ گژھِ، اتھ کیٛاہ گژھِ، نہ پانہٕ استعمال کران، نہ دِوان بیٚیِس استعمال کران۔ شح مطاع، یہِ چھُ بدتریٖن خصلت انسانس منٛز، آسہِ بخل تہٕ پتہٕ یہِ سُہ ونہِ تی کرِ۔ وٲجباتی جاین پٮ۪ٹھ تہِ کرِ نہٕ خرٕچ کِہیٖنۍ۔ یہ تو انسان کو برباد کر کے رکھ دے۔ نہ کرِ سُہ زکوٰۃ ادا، نہ کرِ سُہ مٲلی حقوق ادا، نہ خرچایہِ سُہ پانس پٮ۪ٹھ تہِ سیوٚد کِنہٕ عیالس پٮ۪ٹھ تہِ سیوٚد کِنہٕ۔ یہ بھی برباد کرنے والی چیز ہے، شح مطاع۔ اور نمبر 3 فرمووُکھ، اعجاب المرء بنفسه، انسان کا اپنے آپ کو پسند کرنا، پنُن پان باسُن، اتھ چھِ ونان خود پسندی، عجب۔ باسُن مےٚ منٛز چھِ کمالات، تہٕ مےٚ ہیوٗ کُس چھُ؟ مےٚ منٛز چھِ سٲری چیٖز اصل۔ بے نماز پران، بے تہجد پران، بے ہُہ کران، بے یہِ کران، أمِس باسان وۄنۍ پننُے پان ساروی کھۄتہٕ اصل۔ اتھ چھِ عربی پٲٹھۍ ونان عجب، اردو پٲٹھۍ تہٕ فارسی پٲٹھۍ چھِ ونان خود پسندی۔ اپنے آپ کو کیا کرنا؟ ایمان وٲلۍ سٕنٛز کٲم چھِ یہِ کہِ سُہ چھُ کٔرِتھ تہِ دپان خبر سیوٚد گوٚوا کِنہٕ؟ ابراہیم علیہ الصلوۃ والسلامو بنوو کعبہ شریف، یوٗت عظیٖم کعبہٕ بنووُکھ، پتہٕ چھِ دپان خۄدایس، ربنا تقبل منا، میانہِ خۄدایا وۄنۍ کٔرۍ زِ، انک انت السمیع العلیم۔ تکبر نہٕ کینٛہہ، مےٚ بنوو یوٗتاہ بوٚڑ۔ اور کم ظرف انسان، عربی پٲٹھۍ چھِ کہاوت اکھ عجیٖبٕے، الحائق صلى ركعتين فانتظر الوحي۔ ڈوٗنۍ پجے نمازِ زٕ رکعت، سُہ اوس پتہٕ وحی پرٛاران۔ وۄنۍ وسٮ۪م کیٛاہ؟ وۄنۍ گژھِ وحی نازل۔ مےٚ زٕ رکعت پرِ، مےٚ ہیوٗ کُس چھُ؟ یعنی منٛزٕ نہٕ ہُہ ؤلی ؤلی نہٕ کینٛہہ، سیوٚدُے ووت سُہ کتھ پٮ۪ٹھ؟ پیغمبری پٮ۪ٹھ۔ وۄنۍ گژھِ نا وحی نازل گژھٕنۍ، جبرائیل علیہ السلام گوٚژھ وۄنۍ وسُن۔ اپنے اعمال کو اچھا سمجھنا، اپنے جیسا کسی کو نہ سمجھنا، یہ بھی مہلکات میں سے ہے۔ أمِس اِنسانَس منٛز چھِ مُختٔلِف خرٲبی آسان، أمِس چھَنہٕ تِمَن کُن نظرا روزان، أمِس چھِ روزان نظر صرف کَتھ؟ پننٮ۪ن اچھایَن۔ ایٖمان وٲلۍ سٕنٛز کٲم چھِ کٔرِتھ تہِ روزُن ٹینشنَس منٛز، پتہ نہٕ خبر کۄس میٲنۍ کانٛہہ غلط عادتھا گژھِ اَتھ سۭتۍ شٲمِل، یہِ ژھٕنِتھ کیٛاہ کٔرِتھ؟ وإعجاب المرء بنفسه، آدمی کا اپنے آپ کو اچھا سمجھنا۔ عجیٖبٕے لاسٹُک جملہٕ چھُ اَتھ، وهي أشدهن، یہ ان مہلکات میں سب سے سخت۔ ترٛےٚ آیہِ مہلکات، خواہشات نفسانی جس کی پیروی کی جائے، بخل جس کی اطاعت کی جائے، اور آدمی کا اپنے آپ کو اچھا سمجھنا۔ پتہٕ فرموو نبی علیہ السلام، یہِ چھُ یِمو ترٛیٚیو منٛز ساروی کھۄتہٕ۔ کیٛازِ؟ خواہشات نفسانی کٔرٕن پیروی، أمِس چھِ پَیی یہِ گوٚو گۄناہ۔ کُنہِ نتہٕ کُنہِ ساتہٕ میلٮ۪س توبُک توفیق۔ اگر توبہٕ کوٚرُن، خداے بخشس۔ بُخل کوٚرُن، یہِ تہِ چھَس بہرحال پَیی کیٛاہ سا گوٚو۔ مگر ییٚلہِ أمۍ پَنُن پان سمجھ کمالس پٮ۪ٹھ، یہِ چھُنہٕ سمجھٲنی پننِس پانس نوٚکُس، یہِ کرِ نہٕ تتھ منٛز توبہٕ تہِ۔ اس لیے یہ سب سے زیادہ ان میں سے سخت۔ یہِ حدیث پاک چھُ واقعتاً یہِ کہِ پوٗرٕ زندگی یاد تھاونس لایق۔ تقریر کرُن چھُ آسان، لفٲظی بیان کرٕنۍ آسان، مگر اصل چھُ یہِ کہِ زندگی منٛز یی، تین چیزیں نجات دینے والی ہیں، تین چیزیں ہلاک کرنے والی۔ نجات دینے والی تین چیز، نمبر 1، اللہ تعالیٰ سے ڈرنا، تنہائی میں بھی اور سب کے سامنے۔ حق بات کہنا خوشی میں بھی اور ناراضگی۔ اور درمیانہ ہونا مالداری میں بھی اور غربت۔ اور تین چیزیں جو ہلاک کرنے والی ہے، ہر خواہش کی کیا کرنا؟ یہِ مرضی گٔے تی کرُن، سارے جایہِ خواہشات پوٗرٕ کرُن۔ یہِ گژھِ برباد انسان، سیوٚد گژھِ برباد امہِ سۭتۍ۔ اس کو لگانا ہے لگام آپ کو کہیں نہ کہیں مرا۔ اور بخل جس کی اطاعت کی جائے، بخل چھُ ونان کالہٕ اکھ سبق، صُبحن بیٛاکھ سبق، أمۍ سٕے پتہٕ پتہٕ مٲنِتھ، یہ بھی برباد کرنے والا۔ اور تیسرا، آدمی کا اپنے آپ کو اچھا سمجھنا، عجب، خود پسندی ہونا کہ مےٚ ہیوٗ چھُنہٕ کٕہٕنۍ۔ یہ تین چیزیں مہلکات میں سے۔ اللہ تعالیٰ کٔرِن منجیات عطا مہلکاتو نِش۔ آخر دعوانا الحمدللہ۔ یہِ سپدیو الحمدللہ عنوان۔ نوٚو عنوان چھُ باب الظلم، ظلم کا بیان۔ ظلم یِم انسانن پٮ۪ٹھ گژھان چھِ، یا مختلف چھِ ظلمس تہِ قسم۔ انشاءاللہ۔